نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين الكرام، السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن پر مبنی پروگرام سے تہندس خدمت مز اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کے اہتمام سے پیش یو کر آز کل پڑھان سورہ العنکبوت تو آز پرو ان شاء اللہ سورہ العنکبوت آیت نمبر کنوہ پہ برو کن کنوہ مطلب ورس نمبر 19 آن ورڈس. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. اللہ تعالیٰ سندی ناو ست اس نہایت مہربان ساروی خود بڑ رحم کرن وول اولم یارو کیا یم یعنی کافر تو منکر چھنا وچھان کیا فا یبدی اللہ الخلق کت مجھ اللہ تعالیٰ تخلیقک ابتدا کرن ثم یعیدو تم پت کت مجھ اس تخلیقک عمل سو دہراوان ان ذالک علی اللہ یسیر پس پچھ اللہ تعالیٰ سکتو کم سرا سال تو آسان تمس کتو مشکل چھن کہتے کل اے نبی صلی اللہ علیہ وسلم تو فرمائی من پر مخاطبن یعنی مکہ کافرن مشرکن فرمائی تو سیرو فی الارض پھیرو تو زمین مز یا سر زمین مز فنظرو پس وچو کیف بدل خلق کت مجھ تخلیق ابدا سبدن سم اللہ ینشع نشت الاخرہ تاں پت کر سوی اللہ تعالی دوبار من پود ان اللہ علی کل شیء قدر تکیز اللہ تعالی سے ہر کنی چیز اس پر قدرت حاصل یعذبو من يشاء سو سزا دوان يمس يسان شو ويرحم إذا وجه رحم كرم كرم بانن من يشاء يمس يسان شو وإلهي تقلبون تأخر تسو پير تمسكو تسو پير نامن تمسكو واپس وما أنتم بمعززنا في الأرض كافر من كرم مشرك تو هكونا الله ترى حريبت تو هكونا تنسل منصوب ناكام كرت تو هكونا يا دنيا سو أجزنت ولا في السماء في الأرض ولا في السماء زمين سمز ناسمان سمز وما لكم من دون الله الله تز مقابل هيك تون ايش نيكا مين ولي كان دوست كارساز ولا نصير نكا مددگار والذين كفروا بآيات الله وهم لوك زن الله تز آيات احكامات انكار كران شي ولكائه بتمس ميلنس تمس الملاقات انكار كران مريض زندگي تمس بركا حاضر گس انكار كران اولائك يمي كيتيم يعيسو من رحمتي یم میان رحمت نش نا امید گمچ مایوس نا امید گئی تم میان رحمت نش و اولائک یم گئی تم لهم عذاب الیم یہ نکت پگا دردناک عذاب اس فما کان جواب قومی اس بے ابراہیم علیہ السلام زندگی میں واقعہ پیش صدر فما کان جواب قومی صد ابراہیم علیہ السلام رود وری وادن پن ساتین قوم کن افرادن تبلیغ دین کرن تمن تام واتنامن تمن فما كان جواب كام تور اوس تهن جواب كين الا سواي ان قالو تي مس ونان اخكيس اقتلو كي رتون كرني قتل ابراهيم او حركو يا زالوني زندي نعوذ بالله فانجاه الله تي سبت تي مس كاري زال كوشش مگر الله ترم بچو استون محفوظ من النار تم النار نشوز انت متیار اس کرمت ان فی ذلک اللہ آیات پس پس اتمس واری نشانی لکاو می یومن مقتم لوکن کتر ایمان ان بلسن وقال بے انما بے فرمو ابراہیم علیہ السلام تمن انما تخذت من دون الله افسانا پس پس وقت ریٹمنٹ سو پوز کھدا تریت صرف یم بوت تو پتل ما ودتن بینکم پانہ ون تین ذریعے چھو تو پانہ محبت تعلقات تھوان یعنی بتن ہند ذریعہ فی الحیات دنیا یا دنیاوی زندگی مز سم یوم قیامت یکفر بعضکم ببعض مگر پگہ عبت قیامت تھی کریو پانے اکھ اکس انکار تو محبت کے رشتے پر وسط ہرت وائی ویل انا بعضکم بعضا تو تم تات اسو تو اکھ اکس پر قیامت دو لانت ملامت کران و مأواکم النار بیٚیہِ آسہِ ٲخٕر ٹھِکان تُہُنٛد نارٕے وَما لوٚگُم مِن ناصرین تَتہِ آسہِ نہٕ تۄہہِ کانٛہہ تہِ مَدَد کَرَن وول فآمَن لَہُ لوٗط بَس لوٗطٕے اوس علیہ السلام یِم تٔمِس پٮ۪ٹھ ایمانُن یعنی ابراہیم علیہ السلامَس پٮ۪ٹھ ایمانُن وَقالہ تَمہِ پَتہٕ ووٚن تٔمۍ اِنی مہاجرُن علا فرمون ابراہیم علیہ السلامَن اِنی مہاجرُن علا رۄبی تہٕ بہٕ چھُس وۄنۍ ہِجرت کَران پنٛنِس رۄبَس کُن
Yine Pali Robinson hukumunda bir sürü hizmet kıran innehu huvel aziz bu iş poşu suyuza burada taktı volti al hakim de hikmet volti ve vahabna lehu pat kuruş ata İbrahim aleyhisselamız avlad İshak ve Yakub tübe İshak sunu farzın Yakub ve cealna fi zürriyeti hinnabuva temsilen İbrahim aleyhisselamızın avladımız kuruş tuvuş nubuvat çeyri پیغمبری چاری ول کتاب بے کتاب آیت من پد و آتی نا ہو اجر بے دوتس ابراہیم علیہ السلام تھوت بود اجر یا فی دنیا یا دنیا سمجھتے و انہو فی الاخرت لمن الصالحین آخرت سمجھ آسی سو صالحین انت اول ازمن سویت صدق اللہ العظیم بے دمو یمن آیت نظر آیت نمبر کنو سورہ العنکبوت یعنی ورس نمبر 19 بسم الله الرحمن الرحيم أولم يروا كايم كافر مشرك منكر شنوشان كيف يبدي الله الخلق كيف موت الله تلت تخلقك إبداد كرن ثم يعيد تنبت تخلقك عمل دهرا وانت إن ذلك على الله يسير بس بوش الله تلت خطي كم سلا آسان قول الرسول صلى الله عليه وسلم تي فرمي تي من كافر مشرك مكة نمتن تي مخاطب سي كي سيرو في الأرض پھر تي زمين مز فانظروا پتوچو تي كيف بدل خلق كتمة تخلقك إبدلا سبدار ثم الله تنبت الله تعالى ينشع نشاة الآخرة يزن أت تمن بعد بي دوبار بسندگي بخشت بي بود كر إن الله على كل شيء كدير تكت بيس برشو الله تعالى هر كل شيء تسبر قدرة توان وول يعذب سسزات ديوان من يشاء يمسي سانجو ويرحم رحمت كرم كرن من يشاء يمسي سانجو وإليه تكلبون بی یوتی پھر نہ آخر تم سے کون واپس مما ان تم بھی موجزن فی الحال بی ہیکیو نہ تو سو اللہ تر عجزن یا تو ہیکیو نہ تو عجزن یا حرمت یا تم سے منصوب ناکام کرت ولا فی الحال دی ولا فی السما نہ زمین سے نہ آسمان سے مز وما لکم من دون اللہ بی ہیکن تو استی کا اللہ تر سوائے یا اللہ تر مقابل میم ولی ولا نصیر نہ ایک تو کا یار ایسد نکام مددگار ریست والذین کفروا بآیات اللہ مگر تم لوگ یہ مدن اللہ تعالیٰ آیات انکار کر تعلیمات انکار کر ولکائہ بے کورک تم سے ملاقات سے انکار یعنی ملاقات کو مرے تم سے ملاقات سے کورک انکار نہیں زندگی بات میں موت سے انکار کر اولائک یہ میں گئی تم یا ایسو میں رحمتی انہوں میں رحمت نہیں مایوس نہ امید ثابت وأولئك لهم عذاب أليم يما جيتيم يني كتر باغا اس دردناك عذاب فما كان جواب قومي مرتور اوزن تمسل قومك جوابا كين إبراهيم عليه السلام تمن تعليمات تبلغ سستمن كرانوس إلا سوا اسم اور هر درم مزوان اكيس اقتلوه او حرقوه الوكو ي إبراهيم كرن قتل يشن تابوي تلانس كرن قتل يا زاليون زندي زاليون فاتم فاتم تس کوشش کر فانجاه الله اللہ ترن بچو تو تھون سو ابراہیم محفوظ من النار تا من نار نش ان فی ذلک اللہ آیات پوچ پوچ ات واقع اس میں کوئی سے واری نشانی لکھا می یومنون تمن کتن ایمان ان ول اسن وقال تم پت ابراہیم اس تمن ونا انت بار بار ان متخذ من دون لا افسانہ اللہ تر تری چکت پوچ پوچ رٹم تیم بوت ما وده تباينه كون في الحياة الدنيا الدنيا في زندگ اسمه بهمي محبت كريشته چوتو يمني بودن زيني توا قائم سما يامل افضل ما وده باينه سما يامل قيامت يكفر بعضو كون باز مگر يل پاقا قيامت يم محبت كريشته پر پتر تو يكريو اخر كسي انكار اخر كس زان پہچان نش و يل انا بعضو كون بعضا تو اسو تاج قيامت دو اخر كس پر تي لانت ملامت کرن تي محبت كريشته كيت روزن تاتي وماواكم النار بيستون نك ठिकाने त नार जहन्नम व मालकुम من ناصر به كنتون كات त معاون مددگار بنت فامن له لوط بس لوط له سرون انت مس پر ایمان وقال ان بت فرمون ول ابراهيم عليه السلام اني مهاجر الى ربي پس پر چز ما هجرت کرن پس پروردگار سکون إنه هو الأزيز بويس بويس سويزا بردس تاكت وول الحكيم ده حكمة وول ووحبنا له إسحاق تم بدكور رسلمس أتا فرزند إسحاق
ve Yakub, yani İshak sınıflarında Yakub. Ve cealnan ve alnan fi zürriyetin nebuva. Ayet ben tev kayım, dinden avladın mızı tevhiz nebuvat kayım. Ve kitabı bekir kitabı de adatımın. Ve ataynahu acra bekortu misli İbrahim Aleyhisselam'ın atayası. Kodutumuz tuttu bol acreti batılı. Fi dünya ya dünya asmanızdı. Ve innehu fil ahireti la mine salihin. Bir ahiretimiz asisun. Salihin atarı temazı. Sadakallahu lazim. İbrahim Aleyhisselam'ın vakası paran bizler patkun portesi. İbrahim Aleyhisselam'ın kitma formu panel saatin lukun ki tuçu peş ve bandaki karan butanın zimane ka ihtiyar şu. Tuçu tema rizik mangan halen ki bir ihtiyar rizik e mangun. Mangi Allah tarafı si panis parvi digars. Temsin bandaki di kariyo temsin de şükür di kariyo. Ada tıkı temsin kunçta akkar vapas di gasun. Mertim rüytuar cüslavan inkari karan. Darmiyan atmaz zaman yok ki hakikat nesiyeti katkı var. Patu İbrahim Aleyhisselam'ın vaka bazı sor ziyari asiyes bana ayet ama ardı yasın. Avalım yara kayfa yubdil Allah'ın halkı. Kya yemtina uçan? Yemdil kodaysa inkar karan vül. Kodaysız kodretes. Demsiz azmatas inkar karan vül. Çina uçan? Gitmoç suy allatılı taklikuk ibdadi karan. Sılma yu'idu tempatamik ak taklikuk amal. Duhara amandı. Taklikuk ibtidi yodu karan duhara amandı. Harlamı. Amal. Artman bu yitpun, eksperiyen kar bu yitpun. Am torçu esi tasavvuda, zi kodayınız bana, dünya şu bana mı soru kodasamın, tiyik, tatun kaşak. Ye kainat kem bana bana kodasamın, insan kem bana kodasamın. Öş am tor, panne, soğuşu samcını bagari, esini asıl govar karan. Öş man, God is the creator, because he has created. Kodash creator bana onu ol, tiyik tem bana uyu kainat. Ya tem bunu insan işi half truth işin hakikat. Am çıkartın yutma yataydıs mı beyan amt kandı beyjus hakikat. Korası bar bar beyan karan şu insan istajubatı müşahidatı mı sim çizi var ki Kuda sab çünü Khalik amzat tem bunu bir kainat. Suçu Khalik ya creator that kar bir ismi English mi varız? Tası zahid better mi flow asla varmaz. God is not created simply because he has created this universe. No, he is created because he created this universe. And he has been creating this universe. And he is still creating this universe. And he is going to create this universe till he wills. Yani Allah Teala şu Khalik, Malik, yutu yutu tem banovi kainat, belki suçu her lamhu kainat banavan. Because the kainat is static, it's dynamic. There is a theory of expansion of the universe. I'm going to tell you the Quran Shreef on one month, so that's what we want. The mujud sciences, they're going to have to understand. Newton's in the time, but Albert Einstein's in the time, insan's in science, it's a science. İnsani sayısı tasavvur. Ye kainatı bitmesine, ye çüt için ye çüt. Ye sitar, sayar, galaksi için, bas ye çüt, bas ye çüt. Mezid çünü banan kihin. Mugur Kureyş'i funa sonmad. Ve sema'a banayna bi aydin. Ve inna la musi'un. Ye kainat bana vuspan taktası. Eşini kainat musalsal pahalavan. Yüş Kureyş'i vuspan sadaşı zarif rotamın bayanı. The mujud science, Newton's and Peter Albert Einstein, some of those static university kind, is theory of eternity of universe. You sabut God inside kunushat sato vasmas. You make with tafsilat, yemis amik tafsilat zaninche, behakna das vazahat karit. So kari yemi video series un likhete ho, video number 31 video, which is that must you explain this poor. Inshallah. The, Sainas vod man, kunu şa sata vuz mız gogorna zilati tajzibu, müşahida zilati tajzibu, Edwin Hubble, pan Mount Palomar, Mount Wilson, observatory petros kainat müşahat study karan, tabut vuzhtam red shift pan spektrum son, yemiz zilati gorna zilati indikasyonuz that universe is dynamic, it is expanding, şa expanding, yos kat koran şivun sada şat veri bontu suyumuz, yos islamish bird victory over modern sciences. مگر بعد کی فرمتی اس مسلمان پانے بے خبر ایسی لئے قرآن شب پور ایسا مجھے خاتمان اس کتاب یا تلاوت اس کتاب تو سامجھنو چھن ضرورت کین ایس کتمتر تیر فکر
قرآن شریف عظمت تو خیر یہ اس قرآن شریف گوت یت مضمون ونان گاڈ از کریٹڈ بیکاز ہی ہیز کریٹڈ خدا خالق تھی تم کائنات بنوت ناٹ اونلی دیٹ سہ ہر لنگو یہ کائنات بناوان ہی از کریٹنگ He has been creating. He is creating at this moment, and he is going to create. This happened. Allah Taala bano insan. You know, time bano insan. Bas pat pa baaki insan paani banan. Adam ta hawa banun. Pas button dabaun. Automatically insan jawan. Kuvar ta ladki jawan. Not that. Balki Allah Taala bano insan. Adam hawa. Tan pecha Allah Taala insanan banawan. Wikenas such insan banawan. Ayin de rosh banawan. Khali. He is creator. Because he has created, he has been creating, he is creating, and he is going to create. یہ قرآن شریف ونان کہ نا وچان اللہ تعالیٰ سن عظمتس قدرتس انکار کران کہ اللہ تعالیٰ تخلیق ابتدا تران آغاز کر تمہیں پہ مسلسل تمہیں عمل دہراوان اٹس اے کانسٹنٹ پروسیس پروسیس آف کریشن یہ کنٹینیوس پروسیس چاہے سہ آسمان کریشن ثن ہر لمحہ سے نو نو سٹار نئے نئے گلیکسیز بنان ہر لمحہ سو ہی از کریٹنگ اٹ ہر لمحہ انسان وجود یتکس ات پہ کت کران یتنس کتیا بچہ آن ڈیلیور گمت یہ دنیا مز آئے کتیا آن ات دوران بچہ کنسیو آن گمت بچہ آشر پہ بچہ آن رودمت کنسیو گمت کتیا بچہ آن ونکس ایمبرانک سٹیج مجھے ڈفرنٹ سٹیج آف ایمبرانک ڈیولپمنٹ مختلف تخلیقی مراحل مز اللہ از کریٹنگ He's a creator because he is creating. He has been creating. The Quran should say, "Kya yim chena mushan?" Ki Allah Taala takluk ibtida di karan wanti musalsal takluk ko amal dohra wano. Yuch kulen ka tent, yuch haywan ant, yuch nabatat ant, yuch har kunch jis. Inna dalika Allah yasir. Allah Taala san khatu chi asan. Insan tu chuna tur gwar karan. Tu chi basan ad bachi zai ad zai. Kumis kyo zai? Kuvara adad mubarak chu. Nechu adad gachu nabat notiat. Won news robot. Kuris mubarak. اچھا پتہ یہ بچہ یا دنیا مین یہ کس قدرت حیرت انگیز ترین کارنام کیا ات برو ات مریکل اد مریکلس معجزات اعلیٰ ترین معجزہ یا اتھے پہ یہ زمین آسمان سیار ستارہ کل کٹ یہ ہر لمحہ بنان یہ کتہ مریکل آف کریشن ان نظال کر اللہ یسیر مگر یہ تم بنان اللہ تعالیٰ حکم سے بالکل آسان تھی حکم کورمت کران تھی حکم اینڈ اٹ از گوئنگ آن کل نبی صلی اللہ علیہ وسلم تمہیں ورنو تھی فرمائی تھی فرمائی سیرو فلر پھرو یہ زمین مزے اگر تھی یہ عربس باسان سیکھے یس نظر گسان تو سیکھ تو کنے یہ پھرو اور یور کھسو نارتھس کن تھی ویو پیلسٹین فلسطین تھی ویو شام یہ سر سبزار تو کوسار تب جوی ترخیز زمین تھی بن کن وچو ساؤتھس کن یمنس کن تی وچو تھی سہ ہریالی یا گھو ویسٹس کن مصر تو باقی تم تم علاقوں ذکر کران ستن تجارتی تعلق تو ٹریڈ روٹس تہند کہ آو حکم سیرو فرمائی تم سیرو فلر پھرو زمین مز فنظرو پتہ وچو تھی پانے کیف بدل خلق کت من اللہ تعالیٰ تخلیق ابتدا کران تو ہر لمحہ ہر لکھ تخلیق کران بناوان سم اللہ یون شع نشت الآخرة تمہیں پتہ سی دوبار تہ پید کران وول سی یم سات تھی وچان خدا صاحب یہ بناوان ام پہ مران تھی انسان آئے تو مود تھی نا نو نو انسان بنمت دہ نفر اگر مود پنچا زمت تمہ آو انسان آبودی بڑان دہ کھو کل گئی ہوکھ تو مکلے ات نو فصل کھسان نیکسٹ ایئر نک کل کران پروڈیوس ساس بل بیل پھل یہ لچھ بل کل ہکان کھست یہ امن حیوانات تہ مران تہ نو تہ بنان یہ مسلسل عمل تو وی یم سات وچان ہر وقت تو یہ تھی وچان بروٹ کن زیوان تہ مران تہ بی زیوان بی چلان یل یہ تھی وچان بروٹ کن مرن پتہ زندہ گھنس کیا تھی شک گھن ات ون بہت لکٹ مثال اک پن مثال نا سائنٹفک مثال اس تہ انسان اک انسان بنیومت تقریباً 50 ٹریلین سیلن ہند ٹریلین گو اک ساس بلین گو اس بنمت پنژہ ساس بلین سیلن ہند تو سیلس سیل گئی نچ نچ مکانس آسان سیر یوتا زیادہ سیر لاگو مکانس تیوت آس بوڑ مکان تمہ یہ انسان سیلن تو حیوان تیلن بنمت یمس کمی سیل آ سکٹ آ
گٔے کیٚمۍ کرٛیٖل پٔرِندٕ وغٲر ییٚمِس زیادٕ سُہ آسان بوٚڑ تہٕ اِنسان تہِ چھُ 50,000 بِلین سیلَن ہُنٛد بَنیومُت. تہٕ مگر اَتھ مُسلسل عمل یِم سیلہٕ چھِ ہر وقتہٕ ہران اَسہِ یِم تہِ گژھِ تِمن تیٖژاہ ماینیوٗٹ تِم چھِنہٕ بوزنہٕ یِوان. سیلہٕ چھِ پیٚوان ڈِجنریٹ گژھان سۭتی یوٗتاہ پیٚوان تَمہِ مُطٲبِق نَوِ تہِ بَنان بٔلکہِ ڈِجنریشن کھۄتہٕ چھِ رِجنریٹ زیادٕ گژھان تَمہِ سۭتۍ چھِ گرٛوتھ بَنان. مِثال کَرٕ بہٕ اگر 100 سیلہٕ میٛانہِ جِسمٕچ ختم گٔے تَمہِ پَتہٕ چھِ 2,000 بَنان تَمہِ چھُس بہٕ گرٛوتھ بَڑان چھُس بہٕ تٔتھۍ چھِ وَنان گرٛوتھ. پَتہٕ ییٚمہِ ساتہٕ گُزرَس چھِنہ واتان سٲنۍ پٲٹھۍ پَتہٕ چھِ ڈِجنریشن اوٚوَر ٹیکٕس رِجنریشن تَمہِ ساتہٕ چھِ ڈِجنریشن گژھان زیادٕ رِجنریشن گژھان کَم تَمہِ مطلب گوٚو کَمزوٗری لاگر اِنسان گژھان تہٕ پَتہٕ موتَس کُن پَکان. یہِ چھُ ہر وقتہٕ سیلہٕ پیٚوان اِنسانَس ۂرِتھ نَوِ نَوِ سیلہٕ بَنان. یہِ چھِ سیلہٕ یِم چھِ اِنسانَس بیروٗنی اعضاء تہِ بَنیمٕتۍ أنٛدرٕ تہِ کرٛہَن ماز بۄکوَچہِ شِشنور یِم تہِ چھِ سٲری سیلَن ہٕنٛدۍ بَنیمٕتۍ اَتھٕ کھۄر نَرِ زنٛگہٕ کَلہٕ تہٕ نَس تہٕ ٲس یہِ تہِ بَنیمٕتۍ یِم چھِ پیٚوان تہٕ نَوِ نَوِ سیلہٕ چھِ بَنان. یُس زَن ساینٹِفِک کیلکُلیشَن چھِنہٕ تَمہِ مُطٲبِق یَتھ رفتارَس منٛز اِنسانَس ہر لَمہٕ ہر مِنٹہٕ ہر سیکَنڈ چھِ سیلہٕ پیٚوان نَوِ نَوِ بَنان تَمہِ مُطٲبِق چھُ تۄہہِ آمُت اَندازٕ کَرنہٕ کہِ یِم زَن مثلاً مےٚ چھِ سیلہٕ چھےٚ سارے 10 ؤرۍیَن منٛز چھِ میٛانہِ سارے سیلہٕ یِم زَن آز یِم آسان ہٲرِتھ پیمژٕ نَوِ سیلہٕ آسان بَنیمژٕ. گوٚو تَمیُک مطلب یُس مےٚ 10 ؤری برونٛٹھ زانہِ ہا نہٕ یِتھ پٲٹھۍ مکانَس أکِس سیرِ چھِ أمِس والو تَتھ سارے سیر پَتہٕ کھالوس نَوِ گوٚو یہِ بَنیو نہ نوٚو مکانہٕ یَتھ برونٛٹھ اوس پٮ۪وان پَنٛڈٕ پَنٛڈٕ کَرُن نٔوۍ سیرَن بَنیو. یِتھَے پٲٹھۍ یِم سیلہٕ اَسہِ ۂرِتھ پیٚوان چھِ یِم چھِ نَوِ بَنان یورٕ. گوٚو یُس 10 ؤرۍیَن منٛز أکِس اِنسانَس سارے سیلہٕ پَتھَر آسان پیٚمژٕ نَوِ بَنیمژٕ. اِن اَدَر وٲڈٕس یہِ ووٚن مےٚ تۄہہِ اِنٹَرنَل آرگَن تہٕ بیروٗنی آرگَن تہِ. یُس مےٚ 10 ؤری برونٛٹھ زانہِ نہٕ تٔمۍ بہٕ وٕچھمُت یا مےٚ ٲسۍمٕتۍ تُہۍ وٕچھمٕتۍ گوٚو بہٕ چھُس نہٕ تہِ کینٛہہ یہِ بہٕ 10 ؤری برونٛٹھ اوسُس. میٲنۍ اَتھٕ تہِ چھِ بَدَل بہٕ چھُس اِن اَدَر وٲڈٕس 10 ؤری برونٛٹھ یِوان سُہ اوسُس موٗدمُت بہٕ تِم چھا سیلہٕ پیٚوان بہٕ اوسُس موٗدمُت وۄنۍ چھِ نَوِ سیلہٕ بہٕ چھُس نوٚو زامُت. اگر یُس اِنسان 60 ؤرۍ یَن زِندٕ روٗد تَمہِ مطلب گوٚو سُہ چھُ زِندگی منٛز 6 لَٹہِ مَران تہٕ 6 لَٹہِ بیٚیہِ بَنان چھُنہ بَنان. اگر کانٛہہ 60 ؤری عُمر چھِ سُہ چھُ 8 لَٹہِ مَران تہِ 8 لَٹہِ نوٚو بَنان. یہِ چھُ ساینسٕے یہِ چھُس نہٕ بہٕ پَنٕنۍ کَتھ وَنان یہِ چھَنہٕ کانٛہہ تھیٚرِٹِکَل کَتھ کینٛہہ یہِ چھَنہٕ ہایپوتھِسِز کانٛہہ کَتھا ہَوٲیی کِلے اَندازٕ یہِ چھُ فیکٹ. گوٚو نہ 8 لَٹہِ یُس 60 ؤرۍ یَن زِندٕ روٗد 8 لَٹہِ موٗد تہٕ 8 لَٹہِ بَنیو سُہ بیٚیہِ نَوِ سَر یہِ چھِ أسۍ مانان تِکیٛازِ یہِ چھُنہ ہر وقتہٕ گژھان اَتھ مہ ہیٚکہِ بہٕ اِنکار کٔرِتھ. وۄنۍ اگر خۄدا صٲب وَنان چھُ اگر 8 لَٹہِ ژٕ موٗدُکھ تہٕ 8 لَٹہِ بَنووُکھ بہٕ بیٚیہِ پَتہٕ بَناوو تُہۍ ییٚلہِ ژٕ مَرَکھ پَتہٕ بَناو ژٕ نَیمہِ پھِرِ بیٚیہِ مٔرِتھ أسۍ خۄدا صٲبَس وَنان نہ 8 پھِرِ ہٮ۪کَکھ ژٕ مےٚ زِندٕ کٔرِتھ تہٕ مٲرِتھ ژٕ زِندٕ کٔرِتھ مگر نَیمہِ لَٹہِ ہٮ۪کہٕ ہَم نہٕ زِندٕ کٔرِتھ کِہیٖنۍ. یہِ چھُ اِنسانی اِستِدلال کہِ زِندگی وادِ موت چھُیی نہٕ تۄہہِ تَرِ پانَے فِکرِ اَتھ کُن اَمِچ حقیٖقت کیٛاہ چھِ. یُس أسۍ تصورات محدوٗد تہٕ اَن ساینٹِفِک غٲر علمی تصورات کِتھ پٲٹھۍ چھِ أسۍ پنٛنِس پانَس مُتعلِق تہٕ خۄداے سٕنٛز قۄدرَتَس مُتعلِق تہِ کہِ 8 لَٹہِ چھُس مانان بہٕ موٗدُس سۭتۍ حظ بَنیو سُہ نوٚو پَتہٕ چھُم خۄدا صٲب وَنان نٔیمہِ لَٹہِ دَپان نہ نٔیمہِ لَٹہِ ہٮ۪کَکھ نہٕ ژٕ بَنٲوِتھ مےٚ کِہیٖنۍ. اَتھ ییٚلہِ 8 لَٹہِ ژےٚ وٕچھس بہٕ بَنان تہٕ مَران تہٕ پَکان نٔیمِس کیٛاہ چھُ ژےٚ اِنکار دیٹٕس سیٖرو فِلت اے نبی صلی اللہ علیہ وسلم تُہۍ فرمٲیِن پھِرِو زٔمیٖنہِ منٛز فنظرو کیف بَدَل خلق وٕچھو تخلیٖقُک اِبدا کِتھ پٲٹھۍ گژھان ہر لَمہٕ ہر وقتہٕ یُتھ مےٚ پٔتمِس آیت قٕسمَس مُتعلِق مےٚ ووٚن سُہ اللہ یُن شیر نشت الآخرہ تَمہِ پَتہٕ کَرِو سُے تہِ دُبارٕ بیٚیہِ زِندٕ مَرنہٕ پَتہٕ ییٚلہِ زَن ییٚتہِ سُہ ہر وقتہٕ تۄہہِ موتہٕ حیاتُک اَکھ چَکر چَلان چھُ یعنی سایکٕل آف لایف اینٛڈ ڈیتھ یُس زَن ییٚتہِ چَلان چھُ تہٕ سُے گژھِ رِپیٖٹ تَتہِ اَتھ کیٛاہ چھُ تۄہہِ اِنکار. اِن اللہ علیٰ کُلہِ شایِن قدیٖر پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ ہر کُنہِ چیٖزَس پٮ۪ٹھ قۄدرَت تھاوان بول. یہِ اَسہِ دِ بہٕ مَیشا سُہ چھُ سزا دِوان ییٚمِس یَژھان چھِ مگر کٔمِس یَژھان یہِ نہ ہنٛگتہٕ منٛگہٕ اَمیُک مطلب چھُنہٕ زَن أسۍ کَرو آوُٹ آف کانٹیکٕس چُمٹٕکۍ پٲٹھۍ کَڑو قۄرانَس منٛز کانٛہہ آیت خۄدا صٲبَن ہَسا ووٚنمُت ییٚمِس مےٚ خۄش کَرِ تٔمِس دِم سزا گوٚو یہِ تٔمِس خۄدایَس خۄش کَرِ سُہ ٲسۍتَن نِیَکھ یا بَد بہٕ دِمَس سزا تہٕ وَجہ رحم مَیشا بہٕ چھُس سُہ چھُ خۄدا رحم کَران ییٚمِس پٮ۪ٹھ یَژھان یعنی یہِ چھُ اَندھا قانوٗن ہنٛگ تہٕ منٛگ تہِ چھُنہٕ اَتھ چھُ اَکھ سِسٹَم بٔنِتھ چھُ اِوالو کَرُن تِکیٛازِ یاد گژھِ تھاوُن اَکھ اصوٗل قۄرآن شریٖفُک یہِ چھُ ہر کُنہِ علمُک اصوٗلٕے قۄرآن شریٖفُک تہِ اگر قۄرآن شریٖفٕکۍ کُنہِ آیتُک معنی تیُتھ نیرِ ییٚمہِ سۭتۍ زَن قۄرآن شریٖفُک سورُے سٹرٛکچَرٕے مُتٲثر گژھِ سُہ کَلیپٕس گژھِ تَمہِ مطلب گوٚو تَمہِ آیتُک چھُنہٕ یہِ معنی ہیٚکہِ نہٕ ٲسِتھ. یَتھ منٛز أسۍ کانٛہہ میڈِسِنٕز کِتاب پَرو یا سٔرجری یا کٲنٛسہِ وٲقعی اے آی آر پَرو منٛزٕ کَڑو کانٛہہ سٔترٕ
تمت پرک تیس کار پاتم ونو بڑیس وکیل سی یا تو زیت مستر بنا تس کیا چک منان میں سما سان اتنا تارین فکر تا چک میای ہیش ناوان یہ نا چھو نیت مزا یا تا چھ ماں سوری سٹیڈی کرن ادھے تیریس فکر کانون کیا گو ادھے تیریس فکر میڈیسن کیا گو تا سرجری کیا گئی تی تو میں خیر یو عزیب و من یہ شک مطلب چھو اللہ تمہیں سزا رمان یہ میں سزا کمی سزا دیمان سوی یوس پانان پان سازوک مستحق چھو بناوان و یا رحم سجر رحم کرن کمیس یوس رحمک طالب آئیس جہنمچ وقت ٹھک کرے جانتے چھوات اختیار اس کرنے شیطان تو ابلیس نفس پرستی وقت ترک کرت خدا ایسن تو بیتن تن پیغمبر دام نہیں مروٹ مت ایسا تو تمسی پر خدا تعالی رحم کرن و الہی تو کلبون بے انسانو تو یو اخر پھر نہ ان بے تمسی کن تو مانتا یا مات مانتا تو منیو اٹلٹ بنونس خدا ان مورنس بے بنونس مگر نئی ملے ٹھیکن نہ بنیت کین اد ونی تو ہی تم پت تو پھر تمسی نش وات و مان تو بے معجزہ فلات تو ہی کیوں نہ ہرےت تُہ ہیٚکِو نہٕ عٲجِز أنِتھ خۄدا تُہۍ ہیٚکِو نہٕ تٔمۍ سُنٛد منصوٗبہٕ ناکام کٔرِتھ تُہۍ ہیٚکِو نہٕ مٲجِز فِلحال مطلب گوٚو یہِ تہِ تُہۍ ہیٚکِو نہٕ تٔمۍ سٕنٛدِ پَکَڑ نِش ژٔلِتھ تہِ کینٛہہ تہِ یِتھ پٲٹھۍ سورہ الرحمٰنَس منٛز پٔر اَسہِ آیت پَرو بیٚیہِ تہِ اِنشاء اللہ ییٚلہِ واتو یا ماسل جِن وَلِنس اِنسطا تُم اَن تنفضوٗ مِن اختار اختار سماعت ولد فنفضوٗ لا تنفضوٗ نہ اللہ بِ سُلطان یعنی أسۍ جِنو تہٕ اِنسان تُہۍ کوٗتاہ کوٗشِش کٔرۍتو زٔمیٖن تہٕ آسمان کیٛاہ سرد و نٮ۪بر نیُن ظُلم یا خۄداے سٕنٛز پَکڑ نِش بَچُن کیٚنٛہہ ہیٚکِو نہٕ بٔچِتھ تَمہِ کِژھ طاقت آسہِ سُہ کُس طاقت طاقت خٲرٕے خۄدایَس تامَتھ تہٕ ییٚتہِ نَس تہِ یِوان وَلافِظ نہ آسمانَس منٛز مہ مالُکُم مِندوٗنہِ لاہہِ یِم ؤلی یِم وَلا نصیٖر نہ ہیٚکہِ اللہ تعالیٰ ہَس مُقابل تَتہِ یعنی قیامتُک دۄہ ٲسِتھ نہ تہٕ ؤلی گوٚو نہ یار وَلا نصیٖر نہ ہیٚکہِ مَدَدگار تٔمۍ سٕنٛز معنی کَران نہ آسہِ تَتھ کانٛہہ یِتھٮ۪ن اِنسانَن نہ یارٕ یِم خۄدایَس بغٲر باقیَن بنٛدگی آسَن کَران خۄدایَس بغٲر ہیٚکہِ نہٕ مُقابلہٕ ہیٚکہِ نہٕ تِہُنٛد کانٛہہ تہِ نہ یار ٲسِتھ نہ مَدَدگار نہ کارساز نہ دوس تہٕ ہمنوا تہٕ نہ کانٛہہ مَدَد کَرَن وول تہٕ اَتھ روٚٹ کَرَن وول وَلدیٖنہ کفر بے آیات اللہ وۄنۍ یِم تِم لُکھ یِم زَن اللہ تعالیٰ سٕنٛز آیاتَن تعلیٖماتَن چھِ اِنکار کَران نہ نِوان چھِ اِنکار کَران وَلہِ کا ای بیٚیہِ تٔمۍ سٕنٛدٮ۪ن مُلاقاتَس اَکھ چھِ یَتھ دُنیاہَس منٛز خۄداے سٕنٛدِ حُکمَن اِنکار کَران تہٕ بیٚیہِ چھِ تٔمۍ سٕنٛز مُلاقاتَس اِنکار کَران یِم مَرنہٕ پَتہٕ چھُنہٕ اَسہِ زِندٕ گژھنُے اَسہِ چھُنہٕ خۄداے سٕنٛز مُلاقات کَرنُے تٔمِس برونٛہہ کُن حٲضِر گژھنُے تہٕ اُلایکا یِہے اَسُمِ رحمتی تِمَے چھِ میٛانہِ رحمتہٕ نِش نا اُمید تہٕ مایوٗس گژھان نہٕ ضروٗری ییٚمہِ ساتہٕ یِمو اِنکارٕے کوٚر خۄداے سٕنٛدِ احکاماتَن تعلیٖماتَن تہِ تٔمِس عظمَتَس قۄدرَتَس بیٚیہِ تٔمِس قیامتُک دۄہ مَرنہٕ پَتہٕ تٔمِس برونٛہہ کَنہِ حٲضِر کَرنہٕ سَپدٕ سُہ اِنکار کوٚر گوٚو تِہِنٛز زِندگی آسہِ بِلکُل بَرعکٕس تِمَن کَتہِ ہیٚکہِ رحمت تِہِنٛدِ خٲطرٕ زحمت تِمَن کَتہِ گٔے رحمت تِم گٔے نا اُمید تِم گٔے مایوٗس رحمتَن نِش تہِ تِمَن خٲطرٕ آسہِ میٛٲنۍ کانٛہہ رحمت اُلایک اللہُم عذابُن علیٖم آ تَتھ بَرعکٕس آسہِ تِہِنٛدِ خٲطرٕ اَکھ دَردناک عذاب یہِ چھُ وۄنۍ اَمہِ پَتہٕ بیٚیہِ اِبراہیٖم علیہ السلام سُنٛد واقعہ بدستوٗر اِبراہیٖم کِتھ موت نٔصیٖحت یُس زَن پَتھ کُن راتھٕے اوترَے پوٚر تہٕ آز چھُ تَمہِ ییٚمہِ ساتہٕ اِبراہیٖم علیہ السلام روٗد مُدتَس واریاہَس وقتَس پنٛنِس خٕطَس پنٛنِس علاقَس منٛز لُکَن آمادٕ کَران تلقیٖن کَران شِرک کُفُر ترٛٲوِتھ پٔکِو دیٖنہِ توحیٖدَس أکِس خۄداے سٕنٛز بنٛدگی کُن پٔکِو تٔمۍ سٕنٛدِ دامنہٕ رٔٹِو سُہ چھُ خالِق سُہ چھُ مالِک سُہ چھُ رۄب سُہ چھُ پَروردِگار سُہ چھُ مُشکِل کُشا سُہ چھُ اَتھ روٚٹ کَرَن وول سُہ چھُ حاجت روٲیی کَرَن وول سُہ چھُ زِندگی ہُنٛد پٮ۪ٹھ اِختیار تھاوان تٔمۍ سُنٛد موت تہِ اِختیارَس منٛز سُے تٔمۍ سُنٛد اِختیار مَرنہٕ پَتہٕ بیٚیہِ زِندٕ کَرُن تٔمۍ سٕنٛدِ رِزِق تٔمۍ سٕنٛز ہر کانٛہہ چیٖز رِزِق دیُن تہٕ نیُن تٔمۍ سٕنٛز اِختیار اِبراہیٖم روٗد وَنان مگر اورٕ کیٛاہ ٲسۍ ہٹھ دَرم تِم ٲسۍ فَما کانٛہہ جواب قومی اورٕ اوس نہٕ تٔمۍ سُنٛد قومُک تہٕ لُکَن ہُنٛد جواب کِہیٖنۍ سِواے ہٹھ دَرم ییٚلہِ لاجو اَتھ یِمَن ساینٹِفِک تہٕ علمی آرگیوٗمٮ۪نٛٹَن عقلی آرگیوٗمٮ۪نٛٹ کیٛاہ جواب دِہُن ییٚمہِ ساتہٕ کانٛہہ پوشہِ پَتہٕ اوس سُہ جیٚپھۍ ترٛاوان تیوٗتاہ مطلب یہِ گوٚو ناکام تی اوس تَمہِ قومُک تہِ حال کہِ تَمہِ تِہُنٛد جواب ییٚلہِ تِم لاجواب ٲسۍ گژھان اِبراہیٖم علیہ السلام سٕنٛدِس لاجِکَس برونٛٹھ کَنہِ پَتہٕ کیٛاہ اوس تِہُنٛد جواب فَما کانٛہہ جواب قومی تورٕ اوس نہٕ تِہُنٛد جواب کِہیٖنۍ اِلا اَن کالُک تُلو ہو اَو ہرِکو سِواے ہے اَمے اِبراہیٖم کٲشِر پٲٹھۍ وَنان اِبراہیٖم علیہ السلام تُہۍ چھُنہ چھُنہٕ تھپھٕے تُلان یہِ حظ چھُ دۄہے دۄہ یہِ وَنان اَسہِ آیہِ تنٛگ وۄنۍ یا تہٕ کٔرۍتون یہِ قتلٕے نوزبِلا اَکہِ ساتہٕ نَتہٕ زٲلۍتو نارسٕے منٛز اَسہِ ووٚتھ ہے تھپھ نوزبِلا ییٚتہِ ٲسۍ تِم ہٹھ دَرم ظٲلِم سرکَش بٲغی پَنٕنۍ ہمناوَنٛد خیر خان سۭتۍ اوس یہِ تِہُنٛد رٔوی یُس زَن اِبراہیٖم اوس تِہُنٛد خیر خان
فما كان جواب قومي. فري واضح أن تبليغ باتوست هون جوابي سيب إلا أن قالوا قتلوه جواب كريوني قاتل أو حريكو يزول. يتنا سن تذكر مزيد كين مگر أسبور نا قرآن شفاس مز يب سات تمو كورت بات آخر سا إبراهيم علیہ السلام آخر سزا دنوك فوصل کو نمرودن بيت تم سن دشمن ساتھيو تم پتاو نار نار علاو زان تجاز نمرود است باسيو إبراهيم سن جس لوجيك است علمي دلائل سن گستن عام انسان يا خاص کر نوجوان متاثر گستن تم ميو روزن اقتداري كين زار سيري بيرن تم سيكون اس لئے تم نش بچاونا كتا تم بغاوت نش بچنا كتا كيا كتا تم تو بديم إبراهيم سي سب بكارن باست يو نيوكلا سي كارن بباست باقي پن سيري پتر يل تم وشن پانس گروس پانس پیرس پانس مرشدس پانس رسولس تي نوز بالله زنده زال نيوان فهم پتر پانه توان سات پان پات سيري پتر تي آو كارن نار آو زالن يدسل قرآن يدسل مگر اشبر پتہ تمس نار زالنا تو اللہ ابراہیم علیہ السلام کر جس سجو اللہ تس رب نار زال چون حکم کیا تم صاحب ون یہ چھ نمرو سن نار کہ تھے یہ چھ میون امتحان آزمائش نار سن وسن یم سات ابراہیم اس لیے وس نار سن یم سات ابراہیم ووت نار سن اچھ خیال در تم سس پتہ بداس نہیں کہیں اگر تہ سے تیل کت گئی امتحان تیل کت گئی آزمائش تیل گئی نوز بلا نوز ڈراما يلي ابراهيم نارس مز ووت تمس پتہ اللہ تعالی چھ یسان بہ گس زو دنیا تہ پڑن اگر اللہ تعالی مے یتھ پر رزی گس مے گس سوت چین گس نارس مز الحمدللہ ارو بش تیار تتھ پڑن تہ اک وقت ہے کہ ابراہیم مز پتہ واری کلی تمس اولاد اسماعیل میول ام پتہ اللہ تعالی فرموس اسماعیل کرن زبا س مے انی وت مز ابراہیم تران تلوار تہ اس کر اسماعیل سو نہ پتھر تیز تلوار سے ہتن تمس گردن چڑن تمس ہسا پتہ تمس پورن تلوار یش بول ناز بالله یه چت پیغمبری هست توهین ام امتحان آزمایشون چنین پاتری تر ماست رو پیاگو یه امتحان ابراهیم اون سر سراغ لج میشه تم سر پته الله تر اگر یه منظور شد بگه سن پن توت اولاد تم سر وقتی مس قاتل کارن زبا کارن وین آسی من تلوار سر اسماعیل سوند سر یا پر تو داد آسی اور چار چار کرن تو یہ تاب یہ برداشت کر تو میں رب بسم کھتا تیار مگر اللہ تعالیٰ سو صرف امتحان کرن اصل اوسک سو یسا کا قاتل گسن یا ابراہیم نار دزن تیتا میں اب تا ابراہیم سکم اے ابراہیم چون چا کورت پن واد پور چا کورت وان بچوس نیسا چا گسن بچ زبا کرن ایم بجا تھا کرن سوان اگ کاٹ یا دنبک زبا یوزن چون نشانی روز قیامت استامت تیش ازدامت قیامت استامت خیر یہ سب سات ابراہیم نارس مز ووت اش عام خیال زر تمس کیا گژھ تمس پتہ مے گژھ کہین یہ مذاق یہ گو ٹھاٹھ تیل یہ گو قرآن شریف کن آیاتن سے مذاق اللہ تعالیٰ سن قدرت سے ابراہیم علیہ السلام سن منصب سے مذاق تم سب ون یہ نار یہ اللہ تعالیٰ فرمائے چھ میانی آزمائش سے واسعت مز ابراہیم ووت امنیت بسم اللہ کرت کہ اد خدا اس منظور یہ بگس بدس بگس ختم مگر اللہ تعالیٰ سو صرف امتحان کرن مطلب سو ثابت کام ابراہیم بود اللہ تعالیٰ فرمو نار یا نار کچھ کو رچ بد وکلنا یا نار کونی بردن وسلم علی ابراہیم اس کو تن نار حکم اے نار زالن طاقت چھ اس سے دتمت تیل شکر زالان کن جس مگر وکن سے بس زالن قوت نیوان ژ ون اے نار ابراہیم سن خاطر بن ژ یا نار کنہ بردہ ژ ون ابراہیم سن خاطر ٹھنڈ وسلامہ بے سلامتی ہن جائے تو تی سب ابراہیم بہت نارس من اد اللہ تعالیٰ سن امتحانس من گو کامیاب دزن خاطر گو کامیاب خدا سن رضا خاطر نارس یتھ من نارس گو گلزار رسوا گو نمرود رسوا گو آزر رسوا گئی ابراہیم سن دشمن یمن تکبرچ گردن پٹ پھٹ یم بد دنس لائق روزن ام پتہ یم سات اتھ مز کامیاب سوت تم پتہ سوت ابراہیم اس حکم اے ابراہیم وہ کر سے ہجرت یم چین سات من سبس لائق چھن کہت ات نعمت اس چھن چھن قدر کر یس س نعمت چھ محسوس نہ یم تہ بے قدر کرن وت یم تہ پر یم تہ پٹ ایمان ان تما ون مزید ایمان ان ول چھ وقت سے ہجرت پد کر ام پتہ ابراہیم ان ہجرت تما ون قت اوکتلو او ہری کو قتل کرن زالون فان جہ اللہ مگر اللہ تعالی بچوس اتنا سے توحید پیغام یہ نا ابراہیم بچو بچو پن پان یا سو بچاوے یمس نا ابراہیم بچو پان اللہ تعالیٰ نے اس قرآن شبک ہر لام توحید پیغام مینا نارا مینار نش ان فی ذالک اللہ آیات اتم سے بج نشانی
اللي كانوا يؤمنون مگر ایمان والے نے خاطر یعنی کیت موجس سین سپر کرے صبر استقامت مظاہر کرے کفر شرکس بروڈ کرے جکن کہتے اللہ تعالی پر تر ایمان کامل تمس کیت موج اللہ تعالی دشمن پر فتح بخشان مشکل آسان کران کامیابی تے کامرانی کران یا دنیا اس میں تو ناو روشن کران تے آخرت اس میں تو ناو زندہ تے بلند روزن تو اس کرو از اتنا سی اختتام تیز ام پت تے وقت گو اس پر سیڈی اور سکیجول ٹائم یعنی پر ٹائم انشاءاللہ اللہ تعالیٰ یہ سے آئے دے کرو اس مزید بروٹن کیا واقعات سبت صدق اللہ العظیم